دوستو ماشاءاللہ تُہۍ ہیٚکِو وٕچھِتھ حظ أکِس چھِ جہانگیٖر صٲب السلام علیکُم جہانگیٖر صٲب چھُنہٕ زیادٕ یِوان کیمراہَس پٮ۪ٹھ کینٛہہ تہٕ مگر آز ہایہِ کیٛاہ تھام نوٚو مال ووتمُت آز کیٛاہ چھُ ووتمُت جان صٲب رامپوٗری کَمانٛگر اَسہِ ہٲیتو کینٛژھا اَسہِ ہٲیتو شوقیٖنَن ہٲیتو کینٛژھا تِکیٛازِ وٕچھو حظ دوستو بٔرِتھ چھِ آسان یہِ مارکیٹ حظ ماشاءاللہ زَبردَست خوٗبصوٗرت جاے وٕچھو حظ یہِ کیٛاہ حظ چھُ رامپوٗری حظ رامپوٗرِ تاپھ ترٛٲیِو تاپھ ماشاءاللہ وٕچھو حظ یہِ حظ گوٚو رامپورِ کوتُر ماشاءاللہ وٕچھو حظ زَبردَست خوٗبصوٗرت یَپٲرۍ چھِ بیٛاکھ یہِ کیٛاہ چھِ کَمانٛگر لاینہِ یہِ گوٚو کَمانٛگر لاینہِ ہُنٛد وٕچھو حظ چشمہٕ ماشاءاللہ واریاہ زیادٕ خوٗبصوٗرت کوتُر نایاب کوتُر چھِ یہِ پَر وغیرہ بَکَل وٕچھو زَبردَست ڈَب کَمانٛگر وٕچھو حظ پٔتۍ کِنۍ چھِ اَکھ باز اَکھ یہِ چھِ مشہوٗر باز حظ یہِ تہِ چھِ وٕچھان ماشاءاللہ وٕچھو حظ ڈَب کَمانٛگر وٕچھو حظ حُسُن کوترٕ سُنٛد تہٕ ماشاءاللہ یہِ چھِ اَکھ أسۍ ہاوو یِتھَے کٔنۍ وٕچھو حظ یہِ چھِ کۄکَر بازار بارہمولہ ماشاءاللہ وٕچھو حظ گۄڈٕ ہاوو ییٚمہِ منٛز کینٛہہ وٕچھو حظ زَبردَست خوٗبصوٗرت کوتَر وٲتمٕتۍ رنٛگ بَرنٛگی کوتَر وٲتمٕتۍ ماشاءاللہ وٕچھو حظ یَپٲرۍ چھِ یَتھ منٛز تہِ وٕچھو حظ وٕچھو حظ زَبردَست خوٗبصوٗرت کوتَر جہانگیٖر صٲب تۄہہِ سۭتۍ کَرو أسۍ کینٛہہ کَتھ باتھ تِکیٛازِ کوتَر تہِ چھُو تُہۍ ہاوان تہٕ اَسہِ سۭتۍ کٔرۍتو کَتھ باتھ اَسہِ کُن وٕچھو اَسہِ ؤنۍتو تُہۍ جان صٲب تۄہہِ گوٚو واریاہ ٹایم ییٚتہِ یِم کوتَر وغیرہ تھاوان حظ تۄہہِ ؤنۍتو کیٛاہ باسان لوٗکَن ہُنٛد رٮ۪سپانٛس دۄہ کھۄتہٕ دۄہ چھِ حظ لوٗکھ زیادٕ نِوان کِنہٕ یِم چھِ کَم گژھان یہِ شوق اچھا بَڑان نایاب شوق بِلکُل وارٕ وارٕ چھِ لوٗکَن تہِ یِوان سَمجھ دۄہَس کۭتیاہ نَفری چھِ یِوان اَلہٕ پَل کۭتیاہ نَفر چھِ یِوان دۄہَس لوٗکَن مطلب بَچہِ وَچہِ چھِ حظ یِوان بٔڑۍ چھِ حظ یِوان اچھا سٲری وٕچھو حظ یَپٲرۍ چھِ ییٚکیٛاہ بیٛاکھ بَرادَر تہِ یہِ تہِ چھِ وٕچھان حظ یِمہٕ اَسلامُ علیکُم تُہۍ ؤنۍتو جِناب تۄہہِ چھُو حظ زانٛہہ رٔچھمٕتۍ یِم کوتَر وغیرہ کَر چھُو حظ آز تہِ چھُو حظ اچھا شوق چھُ زَبردَست اچھا تُہۍ آو شوقہٕ سانٕے ییٚتَس وٕچھنی ہے پہچان چھو حظ کوترَن ہٕنٛز تۄہہِ لگ بگ کٔژ ؤری برونٛہہ ٲسِو تُہۍ کوتَر اچھا پانٛژھ دَہ ؤری برونٛہہ ماشاءاللہ وٕچھِو حظ پانٛژھ دَہ ؤری برونٛہہ روزان کَتہِ چھُو تُہۍ ناو ووٚنوُ نہٕ تۄہہِ کینٛہہ حظ مُشتاق احمد روزان کَتہِ چھُو کانِس پورہ ماشاءاللہ وٕچھِو حظ مُشتاق صٲب تہِ آو شوقہٕ سان ییٚلہِ یِم وٕچھ ییٚتَس چھِ یِم کوتَر تہٕ یہِ چھِ اَکھ شوق حظ آسان شوقہٕ سان آو ییٚتہِ یہِ چھِ یِمَن حظ کَران پَنُن شوق پوٗرٕ وٕچھے مےٚ آز چھِ زیادٕ تَر آسان فینسی کَم حظ آز چھِ آسان ہاے فٕلایری بِلکُل اچھا گیمَن ہُنٛد چھُ سِلسِلہٕ چَلان تَمہِ موٗجوٗب چھِ تُہۍ اَنان زیادٕ یِمَے حظ ہاے فٕلایری ماشاءاللہ وٕچھِو حظ یِم چھِ سٲری ہاے فٕلایر حظ وٕچھِو حظ یَپٲرۍ تہِ چھِ یِم خوٗبصوٗرت ماشاءاللہ زَبردَست